السلام علیکم بچو، أسۍ پرو آز سٔتمہِ جمٲژ ہُنٛد کٲشُر. سون موضوع چھُ شاہی ہمدان. تُہۍ کٔڑِو پیج نمبر 65. ترٛیِم سوال چھُ اَسہِ پَرُن. اَسہِ چھُ یہِ لیسَن مۄکلومُت پٔرِتھ. ترٛیِم سوال چھُ اَسہِ کَرُن. نوٚم کوسچن تہِ چھِ اَسہِ کٔرمٕتۍ. ترٛیِم کوسچن چھُ اَسہِ کَرُن. بہٕ پَرٕ، تُہۍ تھٲیِو کِتابہِ کُن نظر. شاہی ہمدان سبقس منٛز چھِ کیٚنٛہہ ترکیٖب ورتاونہٕ آمژٕ، یِمن منٛز چھِ اکھ یَس تہٕ پَژھ. بۄنہٕ کَنہِ چھُ بۄنہٕ کَنہِ دِنہٕ آمتٮ۪ن جُملن منٛز خٲلی جایہِ بٔرِو تُہۍ دِنہٕ آمژو ترکیٖبو سۭتۍ. پَتہٕ چھِ اَسہِ أکیٛاہ بۄنہٕ کَنہِ دِتھ یَتَتھ تِم لفظ، یِموٕے سۭتۍ چھِ اَسہِ خٲلی جاے بَرٕنۍ. یہِ چھِ مےٚ ییٚکیٛاہ کاپی پٮ۪ٹھ تہِ تھٲومٕژ بٔرِتھ، اَمی موٗجوٗب مےٚ دوٚپ تُہۍ تُلِو پَتہٕ، بہٕ کَرو اَمِچ پِک تہِ سٮ۪نٛڈ، پَتہٕ تُلۍزیو تُہۍ کاپی پٮ۪ٹھٕے، أتی لیکھزیو پنٛنٮ۪ن کاپٮ۪ن پٮ۪ٹھ، کٔرۍزیو یاد. یہِ کیٛاہ چھُ مےٚ ترٛیِم سوال یَتھ پٮ۪ٹھ تہِ لیوٚکھمُت. بۄنہٕ کَنہِ دِنہٕ آمتٮ۪ن جُملن منٛز خٲلی جایہِ بٔرِو تُہۍ دِنہٕ آمژو ترکیٖبو سۭتۍ. گۄڈنیُک چھُ نمبر 1، اکرم چھُ مٲلِس ماجہِ اولاد، ڈیش ڈیش اولاد. اکرم چھُ مٲلِس ماجہِ تھوٚد تہٕ بوٚڑ اولاد. پَتہٕ چھِ یِتھَے کٔنۍ 2، ژوٗنٛٹھ چھُ اکھ ڈیش ڈیش مٮ۪وٕ، ژوٗنٛٹھ چھُ اکھ میوٗٹھ تہٕ مٔدٕر مٮ۪وٕ. گوٚو یہِ 2. پَتہٕ چھِ 3، علی محمد چھُ نَدُر ہیوٗ، علی محمد چھُ نَدُر ہیوٗ. اشوک چھُ ڈیش ڈیش، اشوک چھُ ویوٚٹھ تہٕ پوٗٹھ، اشوک چھُ ویوٚٹھ تہٕ پوٗٹھ. یِتھَے کٔنۍ چھُ 4، خۄدا چھُ کُن تہٕ کیُل، خۄدا چھُ کُن تہٕ کیُل. پَتہٕ چھُ 5، اَسہِ گامہٕ گَرَن منٛز چھِ ہمیشہٕ ہُر تہٕ ژوٗر آسان، ڈیش ڈیش آسان، اَتَتھ یی ہُر تہٕ ژوٗر آسان. گامہٕ گَرَن منٛز چھِ ہمیشہٕ ہُر تہٕ ژوٗر آسان. 4 چھُ خۄدا چھُ کُن تہٕ کیُل، یہِ چھُ ڈیش ڈیش اَتھ کُن تہٕ کیُل. پَتہٕ چھُ 5، گامہٕ گَرَن منٛز چھِ ہمیشہٕ ہُر تہٕ ژوٗر آسان. وٕچھ اَسہِ بَچو 4 سوال. سوال نمبر 4 چھُ، یہِ تہِ چھِ کِتابہِ پٮ۪ٹھٕے، کِتابہِ پٮ۪ٹھ تہِ دِتھ، یہِ کیٛاہ چھُ مےٚ کاپی پٮ۪ٹھ لیوٚکھمُت. دِنہٕ آمٕتۍ لفظ کٔرِو ووک جُملن منٛز اِستعمال، دِنہٕ آمٕتۍ لفظ کٔرِو ووک جُملن منٛز اِستعمال. گۄڈنیُک چھُ وٮ۪تھ، وٮ۪تھ چھِ کَرٕنۍ اَسہِ جُملن منٛز اِستعمال. وٮ۪تھ چھِ آبہٕ سۭتۍ بٔرِتھ، وٮ۪تھ چھِ آبہٕ سۭتۍ بٔرِتھ. پَتہٕ چھُ 2، فٲض، اَتھ چھِ کیٛاہ جُملن منٛز مےٚ کوٚرمُت اِستعمال. علمَس گژھِ فٲض تُلُن، علمَس گژھِ فٲض تُلُن، فٲض گوٚو فٲیدٕ، علمَس گژھِ فٲیدٕ تُلُن. پُلوٕگی، یہِ چھُ کَرُن جُملن منٛز اِستعمال. شاہِحمدان اوس بادشاہ سٕنٛز پُلوٕگی خٕلاف، شاہِحمدان اوس بادشاہ سٕنٛز پُلوٕگی خٕلاف. پَتہٕ چھُ بیٛاکھ 4 اَسہِ عٲلِم، یہِ چھُ کَرُن جُملن منٛز اِستعمال. شاہِحمدان اوس پنٛنہِ وقتہٕ اکھ مشہوٗر عٲلِم، شاہِحمدان اوس پنٛنہِ وقتہٕ اکھ مشہوٗر عٲلِم. پَتہٕ چھُ بیٛاکھ 5، مرضی، مرضی چھِ کَرٕنۍ جُملن منٛز اِستعمال. زِٹھٮ۪ن ہٕنٛز مرضی خِلاف گژھِ نہٕ کانٛہہ تہِ کٲم کَرٕنۍ، زِٹھٮ۪ن ہٕنٛزِ مرضی خِلاف گژھِ نہٕ کانٛہہ تہِ کٲم کَرٕنۍ. یِتھَے کٔنۍ چھُ 6، پاپَر جٲیی، پاپَر جٲیی چھُ کَرُن جُملن منٛز اِستعمال. زٔٹھۍ چھِ لۄکٹٮ۪ن ہٕنٛز پاپَر جٲیی ژھانٛڈان، زٔٹھۍ چھِ لۄکٹٮ۪ن ہٕنٛز پاپَر جٲیی ژھانٛڈان. وٕچھ اَسہِ 7 جُملہٕ. ٹھۄلہِ ٹھۄل، اَکھ أکِس برٛونٛہہ گژھنہٕ خٲطٕر ٹھۄلہِ ٹھۄل لاگٕنۍ چھِ واریاہ نۄقصان، اَکھ أکِس برٛونٛہہ گژھنہٕ خٲطٕر ٹھۄلہِ ٹھۄل لاگٕنۍ چھِ واریاہ نۄقصان. پَتہٕ چھُ اَسہِ 8 جُملہٕ، ٹھاکھ، ٹھاکھ چھُ کَرُن جُملن منٛز اِستعمال. غلط کامٮ۪ن کَرنَس پٮ۪ٹھ گژھِ ہمیشہٕ ٹھاکھ لاگُن،
غلط کامین کرنس پیٹ گژھ ہمیشہ ٹھاک لاگن اتھے کن چھ اس نیم طرفات شاہ ہمدان سند واز بوزن خطر اس طرفاتو پیٹ لوک یوان شاہ ہمدان سند واز بوزن خطر اس طرفاتو پیٹ لوک یوان سو ممبرن چھ پیٹ بیا شار شناسی چھ پروفیسر رحمان راہی سن سو ممبرن شار شناسی چھے پروفیسر رحمان راہی سن سو ممبرن بچو آج چیز ہن سیٹھا پاگو کرو اس بیئی کوسچن میکن